أسۍ چھِ میٖر روزان، چھِ چشمہ مانسبل، کھوندبل۔ مسٲیِل چھِ یِتھ پٲٹھۍ، اَسہِ چھِ أمِس یور وِزِٹ کٔرِتھ، وِزِٹَس وٕنکیٚس ڈی ڈی صٲب، جناب بٹ صٲب، صفاپورہ بلاک۔ اَمہِ نوعیت خٲطرٕ چھِ أمِس، کیٛازِ أسۍ چھِ بے بس، بے سہارا۔ اَسہِ چھُنہٕ پاسُن وول کانٛہہ اور نہ چھُ سٲنۍ فاروٲڈ کَتھ کَرَن وول کانٛہہ۔ اَمہِ حیثیت چھِ أمِس پَنٕنۍ رہبر، یِم پَنٕنۍ رہنما یا پَنٕنۍ پیشوا سَمجھوکھ یا پَنُن لیٖڈَر سَمجھون۔ یَتھ جایہِ موقعس پٮ۪ٹھ کہِ ییٚتٮ۪تھ أسۍ وٕنکیٚنَس جایہِ مُقامَس پٮ۪ٹھ واٹر سکیٖم چشمہ مانسبل چھِ، اگر تُہۍ تہِ نظر انداز وٕچھِو، یہِ آب چھا أکِس اِنسانَس استعمال کَرُن لایق؟ یُس زَن بالکل گنٛدٕ چھُ، گنٛدَے گلیٖز چھُ، کیٚمۍ ؤتھمٕتۍ چھِ اَسہِ، ییٚلہِ زَن یہِ ڈِپارٹمنٹ نوٹسہِ منٛز آو، اَتھ ترٛٲیتو سا دوا، تورٕ چھِ یِوان وَنان مُلٲزِم اَسہِ، اَسہِ چھا ڈِپارٹمنٹ 1 کِلوٗ آب، تَتھ ترٛٲیِو 1 کِلوٗ دوا۔ سُہ تہِ چھُنہٕ اَتھ استعمال گژھان کینٛہہ۔ یُس زَن اَتھ چَنل بۄنہٕ کھسوٕنی چھِ، سُہ تہِ چھِ گنٛدَے گلیٖز۔ ییٚتہِ زَن وٕنکیٚنَس اَسہِ موقعس پٮ۪ٹھ ڈی ڈی صٲب چھِ، جناب تُہۍ بٹ صاحب چھِ، یِم چھِ پانہٕ یَتھ مُشاہدٕ کران وٕنکیٚس، یِہِنٛزَن نظرَن تَل چھُ وٕنکیٚنَس، یِم چھِ پانہٕ وٕچھان کُس بدحال اَمہِ سکیٖمہِ ہُنٛد، کُس بدحال آب چھِ أسۍ چٮ۪وان۔ یہِ آب چھُ سُہ، ییٚمہِ سۭتۍ اللہ تعالیٰ دِیِن نجات، کورونا ژوٚل ییٚتہِ، ییٚمہِ سۭتۍ ما وۄتھِ کورونا ییٚمہِ آبہٕ سۭتۍ۔ سُہ گنٛدَے گلیٖز آب، اور تُہۍ وٕچھِو پنٛنیو چشمو تہِ۔ ڈی سی گاندربل صٲبَس کہِ محض خۄدا را کٔرۍتو اِنسٲنی داد رٔسی اَسہِ سۭتۍ، اَسہِ کٔرۍتو اِنسٲنی داد رٔسی۔ أسۍ چھِ اِنسان، أسۍ چھِنہٕ خۄدا نخواستہٕ حیوان کینٛہہ۔ اَسہِ کٔرۍتو یہِ داد رٔسی، اَسہِ کٔرۍتو صاف آب فراہم، اَسہِ کَرنٲیتو صاف آب فراہم۔ یَتھ قٲبِل أسۍ چھِ، یُس اَسہِ حق چَنَس چھُ، یَتھ أسۍ ایگریمنٹ پونٛسہٕ دِوان چھِ، اَسہِ کٔرۍتو سُہ آب سپلاے، نہ کہِ یہِ آب، ییٚمہِ سۭتۍ اَسہِ چاروٲے تہِ بٮ۪مار گٔے تہٕ اِنسان تہِ بٮ۪مار گٔے۔ اکھ ممبر اکھ مسجد کمیٹی ہُنٛد۔ جناب، اَسہِ چھُ مسلہٕ واٹر سپلاے ہُنٛد۔ اَسہِ چھُنہٕ نیٚبرۍ کِنۍ تَتھ چَنلہٕ تِم زَن فُٹَس 200 گژھِ کم سے کم زیچھِ آسنہِ۔ اَسہِ چھُ پٮ۪وان نزدیٖکُک آب کھیوٚن، یُس زَن واریاہ گنٛدٕ چھُ۔ سُہ چھُ کھسان ہیوٚر، ییٚلہِ کہِ وٕنکیٚنَس وٕچھِو تُہۍ تَمِکۍ حالات کیٛاہ چھِ، تُہۍ چھِو پانہٕ تہِ وٕچھان۔ وٕنکیٚنَس چھِ أسۍ ییٚتَس چھِ نفر 10 کھٔتمٕتۍ، یِم زَن ہاوان چھِ ڈی ڈی صٲبَس، یِتھ پٲٹھۍ ہسا چھِ پُزِشن سانہِ واٹر سپلاے ہِنٛدۍ۔ أسۍ چھِ کران اِہِنٛدِ وساطتہٕ تۄہہِ عرض کہِ اَسہِ کٔرۍتو مہربٲنی کٔرِتھ ییٚمہِ ناپاک آبہٕ نِش آزاد، اَسہِ مہ دیٖتو بالکل آبٕچ وٕنکیٚنَس ضوٚرَتھ تہِ کِہیٖنۍ، نَتہٕ کٔرۍتو اَسہِ مطلب تیُتھ آب فراہم ییٚمِکۍ أسۍ حقدار چھِ، یَتھ أسۍ فیٖس تہِ دِوان۔ صاحبہ، جو وہاں پہ پانی، میں بی ڈی سی صفاپورہ عرض کر رہا ہوں، اور جو ہم نے وہاں پہ پانی کی پوزیشن دیکھی ہے نا، میں تو کہتا ہوں کہ اگر کل سے ہم وہاں پہ جانور کو لائے گا، وہ بھی اس کو پینا پسند نہیں کرے گا۔ نہیں، دیکھیے، سنیے، سنیے، آپ ہمارے لیے، ہم آپ کی ریسپیکٹ کرتے ہیں، لیکن اس کے ساتھ ساتھ ہم یہ نہیں چاہیں گے کہ لوگوں کے ساتھ ناانصافی ہو۔ کوئی دن اگر آپ یہاں تشریف لے آتے، ہم بھی یہاں پہ آتے، تو ہم بیٹھ کے یہاں پہ بات کرتے ہیں اس معاملے میں۔ ہم کانٹریکٹ کرنے کے لیے تیار ہوں۔ Okay ma'am, okay ma'am. جناب، ٹھیٖک پٲٹھۍ چھِو حظ؟ تُہۍ چھِو حظ ٹھیٖک، اَصٕل پٲٹھۍ چھِو حظ؟ بِلکُل، بِلکُل۔ مےٚ اوس آز نا بی ڈی سی صٲب یور سۭتۍ، گوہر صٲب، بہٕ اوسُس یور نا وِزِٹَس، چشمے مانسبل۔ اگر تُہۍ وٕچھِو ییٚتہِ کوٗتاہ ژھۄٹھ چھُ یَتھ مانسبلَس منٛز، کوٗتاہ، وٕچھنہٕ سۭتۍ چھُ من گژھان خراب۔ یہِ چھِنہ چھَکان، ژھۄٹھ چھَکان۔ اَمہِ خٲطرٕ کیٛاہ چھُو تۄہہِ وۄنۍ پروگرام تھوٚومُت حظ؟ کَمہِ خٲطرٕ؟ ژھۄٹہِ خٲطرٕ حظ؟ اَتھ چھِ ٹٮ۪نڈَر نیرنَے، البتہ چھِ پنٛنی اَسہِ وۄنۍ کَران وۄنۍ فِلحال۔ یِم پَنٕنۍ کیٛاہ چھِ وَنان پٔتۍ پارکہِ وارکہِ منٛز۔ سُہ گوٚو پارک۔ کیٛاہ چھِ پارکہِ منٛز کران؟ بہٕ چھُس وَنان چشمے مانسبلٕچ چھُس بہٕ۔ کھوندبل سایڈَس۔ اچھا، ہیٚمِیَد حظ، ہیٚمِیَد، ہیٚمِیَد۔ چشمے مانسبل، چشمے مانسبل۔ کھوندبل سایڈَس۔ تَتھ کَرو أسۍ اَتٮ۪ن صاف، وٕنکیٚن آسہِ بیٚیہِ تہِ۔ نہ، نہ، تُہۍ کٔرِو صاف، تُہۍ کٔرِو صاف، گامہٕ والٮ۪ن کَرٕ بہٕ، گامہٕ والٮ۪ن تہِ وَنہٕ بہٕ، کیٛازِکہِ صفاپور چھُنہ سٲلِم یِہوٚے ترٛیش چٮ۪وان۔ أنٛدۍ پٔکۍ روزَن والٮ۪ن، تِم گٔژھۍ نہٕ یہِ کَرٕنۍ کَم از کَم کینٛہہ۔ تُہۍ لٲگِو، تُہۍ تُلِو سٹیپ، تُہۍ تُلِو سٹیپ، تُہۍ تُلِو سٹیپ، باقٕے گامہٕ والٮ۪ن سۭتۍ کَرٕ بہٕ پانَے حظ کَتھ۔ گامہٕ وٲلی گٔژھۍ رُکٕنۍ، باقٕے گژھِ نہٕ اَتھ، باقٕے گژھِ نہٕ اَتھ بیٚیہِ کِہیٖنۍ۔ یہِ چھُ پوٚز، یہِ چھُ پوٚز، اے ڈبل ای صٲب، یہِ چھُ پوٚز کہِ مطلب گامہٕ وٲلی چھِ اَنان ژھۄٹھ ترٛاوان اَتھ منٛز۔ مگر تُہۍ تُلِو اَتہِ سٹیپ، ٹٮ۪نڈَر وٮ۪نڈَر کٔرِو، اَتھ کٔرِو جلدی تُہۍ۔ تہٕ بہٕ کَرٕ گامہٕ والٮ۪ن سۭتۍ کَتھ، یِم ترٛاوَن نہٕ پَتہٕ ژھۄٹھ کِہیٖنۍ۔ ٹریکٹر ترٛٲیِو ہفتس منٛز اَکہِ لَٹہِ۔ نہ، نہ، یِم بارِ تھوٚو، یَتَتھ چھِ زیز اَتھ، یِم بارِ چھِ اِنشاء اللہ یِمَن پٮ۪ٹھ اُمید کہِ یِم ترٛاوَن نہٕ یہِ ژھۄٹھ اَتھ منٛز کِہیٖنۍ۔ حضرت، عرض حظ چھُ، حضرت۔ مگر تۄہہِ تہِ پَزیو نا اَکھ چیٖز سونٛچُن، تۄہہِ گامہٕ والٮ۪ن یَتَس۔ أسۍ چھِ یِہوٚے ترٛیش چٮ۪وان۔ تُہۍ چھِو تُلان ژھۄٹھ ترٛاوان أتھۍ یِمے منٛز۔ جمع کٔرِتھ باٹٮ۪ن منٛز چھِ والان زَنہِ پَران والان۔ چھُنہ یہِ ژھۄٹھ چھُنہ تُہُنٛدُے یَتَس ترٛوومُت۔ یہِ چھُ یِوان ہوا سۭتۍ۔ گژھِ نہٕ، یہِ گژھِ تیٚلہِ کنٹرول، ییٚلہِ ییٚتٮ۪ن ٹریکٹر چالوٗ آسہِ، ہفتس منٛز دۄیہِ لٹہِ، سُہ اوس نہ، سُہ ووٚتھ۔ وۄنۍ کوٚت نِن یِم بِچارِ، ییٚمِس چھَنہٕ جاے، یہِ گژھِ کوٚت؟ یہِ چھِ رٲتھ کیُتھ گژھان مجبوٗر ترٛاونہٕ خٲطرٕ مانسبلس۔ أسۍ حظ چھِ پنچایت حلقہ صفاپورہ سی یَس منٛز۔ آز چھُ visit D D C Safapora, B D C Safapora. بہٕ چھُس پانہٕ نائب سرپنچ۔ وارڈ ممبر چھِ ییٚتٮ۪تھ، لُکھ چھِ ییٚتٮ۪تھ یَژھان کہِ اَسہِ گژھِ اِنسٹال گژھُن ٹرانسفارمر۔ بیٚیہِ چھِ یَپٲرۍ کِنۍ لایٹِنٛگ پرابلم چھِ، لاین چھِ پَکان 11000، یہِ چھِ لُکو، مطلب، یِمو مکانو مٔنٛزۍ پَکان۔ یہِ چھِ دَپان، یہِ گژھِ سایڈ لاین گژھٕنۍ کہِ یَتھ گژھِ ایسٹِمیٹ، اَسہِ ژَلہِ یہِ پرابلم۔ أسۍ چھِ وٕنکیٚنَس ڈی ڈی سی صٲبَس گُزٲرِش کران کہِ یہِ کٔرۍتو، یہِ مسلہٕ کٔرۍتو سارٹ آوُٹ۔ یہِ لیکھتو، کینٛژَن دۄہَن تام کٔرۍتو اَسہِ یہِ مسلہٕ سارٹ آوُٹ یَتھ باغہ محلُک۔ پلیز سر۔ بیٚیہِ چھِ ییٚتٮ۪تھ یہِ ترٛوومُت یِمو یہِ، یہِ ہسا چھُ آب ساران، آب۔ ڈرٛیجِنٛگ وِزِ چھےٚ تھٲومٕژ میٚژ جمع۔ یہِ گٔژھ پٕلین یِنۍ کرنہٕ، مہربٲنی تہٕ مہربٲنی کٔرِتھ۔ أسۍ چھِ کران ڈی ڈی سی صٲبَس گُزٲرِش، ییٚتٮ۪تھ چھُ بٮ۪مٲرۍ وۄتھنُک خطرٕ۔ میں محمد زمان، میں رہنے والا ہوں چشمہ مانسبل کا۔ کہ ہم نے بہت اس میں اپروچ کیا ہے، اس ٹرانسفارم کے بارے میں بہت ہم نے دروازے ایڈمنسٹریشن کے کھٹکھٹائے، یہاں کے پولیٹیکل جو لیڈران ہیں، چاہے ہمارے کانسٹیچوئنسی کے محمد اکبر لون صاحب ہے، چاہے ہمارے وہ ایم ایل سی رہ چکے ہیں یاسر احمد ریشی ہے، اس سے ہم نے بہت اپروچ کیا ہے، لیکن شکر اللہ کا جو ہمارے یہ ڈی ڈی سی صاحب ہے عبدالرشید بٹ صاحب، اس نے اس میں بہت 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 سٹرگل کی ہے۔ اس نے ہماری یہ مشکلات، جو اس گاؤں کے جو مشکلات تھے، اس نے اس کو دور کیا۔ جہاں تک یہاں کی واٹر سکیم کا مسئلہ ہے، ایکچولی صبح صبح یہاں کی پبلک جو ہے، ان کی طرف سے کال آئی، کنسرن ہمارے ڈی ڈی سی صاحب ہیں، جو انتہائی محنتی ہیں، عبدالرشید صاحب۔ تو اس کے کہنے پہ جب ہم یہاں پہ آئے تو ہم نے وہاں پہ موقع کیا، تو جو ہم نے وہاں پہ جو حالت دیکھی ہے کہ اس ٹینکی کی، تو یقیناً میں کہہ سکتا ہوں وہاں سے ایک اگر جانور بھی آئے گا، وہ بھی اس پانی کو پینا پسند نہیں کرے گا۔ تو یہ بالکل ہی میں کہوں گا پی ایچ ای والوں کی سب سے بڑی ناکامی ہے کہ وہ اس پہ توجہ کیوں نہیں دے رہے ہیں۔ تو ہم جب تک، جو ہماری ذمہ داری بنتی ہے کہ ہم ڈی سی صاحبہ سے اس مسئلے کو اٹھائیں گے اور ایڈمنسٹریشن کے ساتھ اس مسئلے کو اٹھائیں گے۔ اگر یہاں پہ ہمارا حل نہیں نکلا تو میں آپ کو، یہاں کی پبلک کو یقین دلاتا ہوں، یا اپنے یہ جو ڈی ڈی سی صاحب ہیں، یہ بھی ہمارے سربراہ ہوں گے، ان کی طرف سے یقین دلاتا ہوں کہ ہم اعلیٰ حکام تک جائیں گے۔ ہاں، کہ ایون کہ ہمیں اگر اس کے بارے میں پروٹیسٹ بھی نکالنا پڑے گا، ہم پروٹیسٹ بھی نکالیں گے، لیفٹیننٹ گورنر صاحب کے بھی جائیں گے، لیکن اس طرح سے لوگوں کے ساتھ ناانصافی نہیں ہونے دیں گے۔ کیونکہ جو ہم نے وہاں پہ پوزیشن دیکھی، میں کہتا ہوں یہ شیم ہے، یہ بالکل ہی شرمندگی ہے ان آفیسران کے لیے جو یہاں پہ لوگوں کو اس طرح کا پانی فراہم کر رہے ہیں۔ میں تو کہتا ہوں کہ وہ جو پانی ہے، میں پھر کہوں گا، وہ پانی ہم نے جب دیکھا یہاں، اگر میں کسی جانور کو بھی وہاں پہ لائیں گے، وہ بھی اس کو پینا پسند نہیں کرے گا۔ تو اس کے ساتھ ساتھ جو رہا ہمیں ٹرانسفارمر کا مسئلہ ہے، ٹرانسفارمر کی یہاں پہ بڑی لمبی، پہلے سے بڑی لانگ ڈیمانڈ تھی، پہلے سے یہاں پہ ان لوگوں کی ڈیمانڈ تھی کہ وہ کہتے تھے یہاں پہ ہمیں ٹرانسفارمر کی نہیں ہے۔ تو اس میں ہمارے ڈی ڈی سی صاحب نے بہت ہی محنت کی اور بالآخر وہ اپنی اس کی محنت جو اس میں اس کو سفلتا ملی اور وہ یہاں پہ کامیاب ہوئے۔ لیکن اس کے ساتھ ساتھ یہاں پہ لوگوں کی اور ایک چھوٹی سی شکایت ہے، جو چھوٹی نہیں، بہت بڑی شکایت ہے کہ اس کی جو مین وائر ہے وہ کسی نے یہاں پہ چوری کی ہے۔ اب یہ کس کی ریسپانسبلٹی میں آتا ہے؟ میں تو کہتا ہوں یہ جو یہاں پہ ٹھیکیدار ہیں اس کا، یہ میرے خیال میں اس کی ریسپانسبلٹی میں آتا ہے۔ ہم اس سے کہنا چاہتے ہیں کہ اگر انہوں نے یا کسی ڈپارٹمنٹ کے تھرو یہ وائر ہمیں یہاں پہ نہیں لائی گئی، جو یہاں کے لوگوں کا حق بنتا ہے، تو اس کے لیے ہم آنے والے دنوں میں کنسرن جو ایس ایچ او ہے ہمارے تھانے، اس میں اس کے خلاف ایف I R launch کرائیں گے۔ تو اس کے ساتھ ساتھ جو ہمارا سب سے بڑا مسئلہ ہے، آپ دیکھ سکتے ہیں جو ہمارا مانسبل ہے، جو سب سے بڑا خوبصورت ایریا ہے اور ملک کے دور دراز علاقوں سے یہاں پہ لوگ آتے ہیں سیر و تفریح کے لیے اور بڑی فیمس جگہ ہے۔ لیکن شرمندگی کے ساتھ میں یہ کہنا چاہوں گا کہ ہم نے بار بار یا یہاں پہ جو ہمارے اور سوشل کنسرن گروپس ہیں، ان کی طرف سے بھی یہاں پہ کنسرن ڈپارٹمنٹ کو یہ تک یہ بات پہنچائی گئی کہ انہوں نے جو یہاں پہ مانسبل کی حالت ہے وہ بد سے بدتر ہوتی جا رہی ہیں، لیکن اس کے باوجود بھی اس پہ جو ڈپارٹمنٹ کی طرف سے کوئی ایکشن نہیں لی گئی۔ ہم پھر بھی ایک دفعہ یہاں پہ جو ڈیولپمنٹ اتھارٹی ہے اس کو اس کا ذمہ دار ٹھہراتے ہیں، انہیں یہ کہتے ہیں یہ آپ کی ریسپانسبلٹی میں آتے ہیں، کیونکہ آپ کا اس کے ساتھ گہرا تعلق ہے۔ اگر آپ صحیح معنوں میں اس مانسبل کی صفائی نہیں کرو گے تو میں کہتا ہوں اس کی ساری ریسپانسبلٹی آپ پہ آتی ہیں۔ تو آنے والے وقت میں کہیں ایسا نہ ہو جو یہاں پہ کنسرن ہمارے اتھارٹی ہیں اس پہ لوگوں کے اور سے تالا